کٲم کَران أپیٖل پَنٕنٮ۪ن میٛانٮ۪ن بایَن یِم کَرَن میٛانہِ بٔچی ہُنٛد فوٹو ڈِلیٖٹ. أسۍ ہَسا چھِ موبایل کھُلاوان, اَسہِ چھِ واریاہ واریاہ مُشکِل گژھان, أمِس بٔچی ہِنٛدۍ فوٹو چھِ کھٲلمٕتۍ. بہٕ چھَس تَمامَن کَران أپیٖل یِم کٔرۍتو بنٛد مہربٲنی تہٕ مہربٲنی کٔرِتھ. مےٚ چھِ واریاہ مُشکِل گژھان بَچَن, یِم چھِ موبایل کھُلاوان چھِ وَنان مٔمی اَتہِ چھِ اَسہِ بیٚنہِ ہُنٛد فوٹو یِوان یہِ کٔرۍتو ڈِلیٖٹ. بہٕ چھَس گُلۍ زٕ گٔنٛڈِتھ وَنان تَمام لُکَن یِمَن میٛانہِ بٔچی ہُنٛد فوٹو آسہِ موبایلَس منٛز تِم ہٮ۪کَن سُہ ڈِلیٖٹ کٔرِتھ. تہٕ یہِ چھِ میون وَنُن. بہٕ چھَس تَمام کَران أپیٖل پنٛنٮ۪ن بیٚنٮ۪ن بایَن یِم کَرَن میٛانہِ بٔچی ہُنٛد فوٹو ڈِلیٖٹ. أسۍ ہَسا چھِ موبایل کھُلاوان, اَسہِ چھِ واریاہ واریاہ مُشکِل گژھان, أمِس بٔچی ہِنٛدۍ فوٹو چھِ کھٲلمٕتۍ. بہٕ چھَس تَمامَن کَران أپیٖل یِم کٔرۍتو بنٛد مہربٲنی تہٕ مہربٲنی کٔرِتھ. مےٚ چھِ واریاہ مُشکِل گژھان بَچَن, یِم چھِ موبایل کھُلاوان چھِ وَنان مٔمی اَتہِ چھِ اَسہِ بیٚنہِ ہُنٛد فوٹو یِوان یہِ کٔرۍتو ڈِلیٖٹ. بہٕ چھَس گُلۍ زٕ گٔنٛڈِتھ وَنان تَمام لُکَن یِمَن میٛانہِ بٔچی ہُنٛد فوٹو آسہِ موبایلَس منٛز تِم ہٮ۪کَن سُہ ڈِلیٖٹ کٔرِتھ. تہٕ یہِ چھِ میون وَنُن.